نسل کشی کیٛاہ بنٲو أمۍ؟ مقصد، قومی مقصد۔ آز کیٛاہ کران فلسطیٖنس اندر؟ اسرائیل کیٛاہ کران؟ امریکہ کیٛاہ کران؟ ہندوستان تہِ واریاہن جاین۔ یِم کیٛاہ کران؟ ہاں، یِم تہِ یی کران۔ یِم تہِ چھِنہ پننِس قومس دِوان تاثر یِہوے، ہے، یِم ہسا چھِ یژھان دراصل سٲنۍ قومی شناخت ختم کرٕنۍ، یِم مُسلمان۔ مِٹٲیِکھ سا مُسلمان۔ گوٚو، فرعون تہِ اوس ایمان والٮ۪ن مُسلمانن امہِ ساتہٕ یژھان کیٛاہ؟ صفحہ ہستی پتہٕ مِٹاوُن۔ أزِکۍ ظٲلِم جٲبِر تہِ چھِ تی کران۔ أزِکۍ ظٲلِم جٲبِر تہِ پننِسٕے زٔمیٖنس منٛز مُسلمانن یژھان بے دخل کرٕنۍ۔ خور مُسلمانو، بدقسمتی چھِ، واللہ، بدقسمتی چھِ کہِ مُسلمان حُکمران تہِ چھِ ژھۄپہٕ کٔرِتھ۔ پتہٕ چھِ تِم اکھ جواز تہٕ بیٛاکھ جواز دِوان۔ مُسلمان حُکمران تہِ چھِنہٕ زیادٕ ظُلم زیادتی پٮ۪ٹھ کتھ کران۔ کیٛاہ چھُ مُسلمانن وٕنکیٚنس یِوان کرنہٕ فلسطیٖنس اندر، سیٖریاہس اندر، غزہس اندر یا باقٕے جاین؟ مُسلمانو، مُسلمانس گژھِ غٲرت آسُن، ایمان آسُن۔ ہاں، حکمت عملی چھِ پوٚز، لیکن مُسلمانو، کم از کم گژھِ مُسلمانس مُسلمان سُنٛد جذبہٕ آسُن۔ المسلم اخو المسلم۔ اکھ مُسلمان چھُ بیٚیِس مُسلمانس بوے۔ ییٚلہِ أکِس مُسلمانس پٮ۪ٹھ نہایت تہِ معصوٗم اِنسانن یی ظُلم زیادتی کرنہٕ، ژٕ کرکھ نہٕ اتھ پٮ۪ٹھ کتھ تہِ۔ ہاں، ژےٚ کُس ایمان چھُے تیٚلہِ؟ اللہ اکبر۔ مُسلمانو، کٕہٕنٛز پالسی یِم اپناوان اسرائیل یا باقٕے دُنیہٕکۍ ظٲلِم تہٕ جٲبِر، یِم ٹایرنٹس، یِم روتھلیس اِنسان کٕہٕنٛز پالسی اپناوان؟ فرعون سٕنٛز پالسی۔